أسۍ کروا امام احمد رضا سٕنٛز گُستٲخی؟ لعنت ہو کذابوں پر، شکم پرست اور فتنہ پرور ملاؤں پر لعنت ہو اللہ کی۔ اعلیٰ حضرت مجتہد تھے، اعلیٰ حضرت فقیہ تھے۔ کیا تھے؟ اس میں کوئی دوسری رائے؟ حتیٰ کہ علماء دیوبند نے بھی قبول کیا ہے۔ کیا کیا ہے؟ لیکن تۄہہِ چھا توجہ؟ بہٕ چھُس ہر تبلیغس منٛز ونان، یُس منبر پاکس پٮ۪ٹھ فتنہٕ تُلہِ، سُہ چھُ دہشت گرد۔ سُہ کیٛاہ چھُ؟ کتھ سمجھزیو میٲنۍ۔ أسۍ چھِ اہل الحدیث علماءن احترام کران، یہِ چھِ سٲنۍ فکر۔ دیوبندی علماءن احترام کران، یہِ چھِ سٲنۍ فکر۔ جماعت اسلامی تھاٹ کٮ۪ن علماءن ادب کران، احترام کران، یہِ چھِ سٲنۍ۔ ییٚلہِ کہِ زن تِمن سۭتۍ چھِ بے شمار اختلافات۔ چھا؟ اختلافات آسنہٕ باوجود کران أسۍ تِمن کیٛاہ؟ تہٕ أسۍ کروا امام احمد رضا سٕنٛز گُستٲخی؟ لعنت ہو کذابوں پر۔ وٕچھوا ییٚتہِ کہ بلا تحقیق، بلا وضاحت، بلا تفصیل، بلا صراحت فتویٰ لگاوُن، بدزبانی کرٕنۍ، زبان درازی کرٕنۍ، جوانن منٛز انتشار ترٛاوُن، تفرق تُلُن، دہشت گردی کرٕنۍ، ریڈیکلزم، ٹیررزم، یِمنٕے ووٚن مےٚ راتھ تہِ دہشت گرد، آز تہِ چھُس ونان یِمنٕے دہشت گرد۔ وارٕ بوٗزِو۔ أسۍ چھِ کران علماء دیوبند احترام۔ یہ لونڈوں کی فکر نہیں ہے، یہ ڈاکٹر قاضی نثار کی فکر ہے۔ سنیے، پڑھ کر سناتا ہوں، پڑھ کر سناتا ہوں۔ وٕچھوا ییٚتہِ، یہِ چھِ ڈاکٹر قاضی نثارٕنۍ فکر۔ بوٗزِو کیٛاہ لیکھان۔ دپان، کس قدر عجیب بات ہے۔ ڈاکٹر قاضی نثار لیکھان، کُس؟ سید محمد قاسم شاہ بخاری رحمت اللہ تعالیٰ علیہ، یُس تٔمِس ونہِ گُستاخ، یُس سید محمد قاسم شاہ بخاری صٲبس ونہِ، تٔمۍ سٕے چھُس بہٕ ونان ہندوستانُک دہشت گرد مُلا۔ یُس علامہ اقبالس ونہِ زندیق۔ کیا کہو گے جوانو؟ یُس ڈاکٹر اقبالس ونہِ زندیق۔ یُس مولانا ابو البلال الیاس قادری عطاری مدظلہ العالیس ونہِ غیر سنی، سنیت سے باہر، سنیت سے خارج، تس کیٛاہ ؤنِو تُہۍ؟ دپان، کس قدر عجیب بات ہے کہ بے سر و سامانی کی حالت میں ایک اللہ والے نے جو سرزمین ہند پر اپنے قدم رکھے تو فاران کی چوٹی سے اٹھنے والی صدائیں بازگشت سارے ہندوستان میں سنائی دی۔ اجمیر کی گلیوں، فتح پور سیکری اور جامع مسجد کی سیڑھیوں پر آج بھی اس نہتے اللہ والے کی قوت و عظمت کا اعتراف کرنا ہی پڑتا ہے۔ پھر دنیائے اسلام کی ان ہستیوں نے وجود پایا، جنہیں ہم اپنے شاندار ماضی کا عنوان قرار دیتے ہیں۔ بوزو، اسی سرزمین پر شیخ احمد سرہندی، شیخ شہید سرمد، شاہ ولی اللہ رحمت اللہ علیہ چھُنہٕ کٲنٛسے لیکھِتھ۔ لاسٹس چھُ اکُے چیٖز لیکھِتھ سارنٕے۔ شیخ عبدالحق محدث دہلوی، اورنگزیب عالمگیر، مولانا اشرف علی تھانوی صٲبُن مرشد، مولانا قاسم نانوتوی صٲبُن مرشد اور مولانا عبدالرشید گنگوہی صٲبُن مرشد۔ لیکھان ڈاکٹر قاضی نثار، دپان شاہ امداد اللہ مہاجر مکی۔ پتہٕ لیکھان، دپان علامہ احمد رضا خان بریلوی۔ پتہٕ لیکھان أتھۍ لرِ، دپان اور علامہ انور شاہ کاشمیری جیسی اولو العزم ہستیاں۔ ارے لونڈو، ظالمو، شکم پرست ملاؤ، پیٹ پرست ملاؤ، سوشل میڈیا سے کیا بنے گا؟ متحدہ علماء اہل سنت سے گزارش کر رہا ہوں، آپ نے 2.5 گھنٹے میرے ساتھ بات کی، ایک اعتراض بھی آپ نے نہیں کیا۔ آخر پر تحریراً آپ نے کہا فیاض احمد رضوی صاحب کو کہ اس ملے کو بلاؤ، قادری سے بات کرو۔ سنیں، سنیں، بات سنیں، بات سنیں۔ اس کو بلاؤ۔ تحریراً چھُ آمُت لیکھنہٕ۔ تُہۍ چھِوا ییٚتہِ؟ تو کیوں نہیں بات ہوئی؟ کب تک بھاگے گا؟ کب تک دہشت گرد بنتا پھرے گا؟ ییٚتہِ اوس نہٕ دیوبندی بریلوی تقسیٖم کِہیٖنۍ۔ یہِ ٲس نہٕ یہِ تقسیٖم۔ اگر تقسیٖم آسہِ ہا، تیٚلہِ آسہِ ہا ڈاکٹر قاضی نثارن کٔرمٕژ۔ ڈاکٹر قاضی نثارن۔ ادارۂ تحقیقات کے نمائندگان سے پوچھنا چاہتا ہوں، پڑھتے کیا ہو، لکھتے کیا ہو اور بولتے کیا ہو؟ دِیِو قاضی نثارس فتوا۔ یُتُے چھُنہٕ قاضی نثارنِس لٹریچرس منٛز۔ قاضی نثارنِس لٹریچرس منٛز چھُ تھانوی صٲبس رحمت اللہ علیہ لیکھِتھ۔